کانٛہہ بٮ۪مار آسہِ یا حاجت آسن کٲنٛسہِ، کُڑرِ بٮ۪مارِ آسن، اللہ تعالیٰ بچٲیِن، صدقہ جاریہ تھاوس آب، کوٗلر تھاوس، نلکہٕ بناوس، اکھ چشمہٕ تھاوس، تاکہ انسانیت شیہلہِ امہِ سۭتۍ۔ انشاءاللہ، انشاءاللہ، چٲنۍ سٲری حاجت کرِ پوٗرٕ اللہ سبحانہ و تعالیٰ۔ امام ابن مبارکس نِش آو نفر اکھ، بوٚڑ بار امام، عظیٖم امام۔ دوٚپنس، مےٚ حض چھُنہٕ یہِ کوٚٹھیُک تکلیٖفٕے گژھان دوٗر۔ کوٚٹھِس اوس زبردست پھٮ۪پھر درٛامُت۔ اللہ تعالیٰ دِیِن سارنٕے شفایہِ رحمت۔ یِم بٮ۪مارِ چھِ وٕنکٮ۪س عام حض، ڈِسک پرابلم، کوٚٹھچہِ پرابلم، کمرٕچہِ پرابلم۔ ابن مبارکس نِش آو، مےٚ حض چھُ کوٚٹھ، تقریباً گٔے مےٚ 7 ؤری۔ تقریباً گٔے مےٚ۔ امام ابن مبارکن ووٚننس، یِم ٲسۍ دۄنوَے مٲلہِ پوٚتھر محدث، اکھ اوس تابعی، بیٛاکھ اوس تبع تابعی۔ امام ابو حنیفہ رحمۃ اللہ سُنٛد استاد، یِمن تہِ چھُ لقب امیر المومنین فی الحدیث۔ دوٚپنس، گژھ کرٛوٗلا کھن، علاقس منٛز چاناوُکھ تریش۔ یہِ چھُ امام ذہبی انان سیر اعلام نبلاہس منٛز اتفاقاً، صحیح سندٕ سان۔ دپان، وُنہِ اوس أمِس کرٛوٗل کھننَے، زن نہٕ کوٚٹھِس اوسُے کینٛہہ، زن نہٕ کوٚٹھِس اوسُے کینٛہہ۔ اور اتھ چھُ صحیح حدیث تہِ کران تٲیید۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، اسہِ ترٛوو نا اکثر یہِ، اسہِ ترٛوو اکثر حض، اسہِ چھِ پِلہٕ ترٛوڈ آسان گرِ، دوا بخش، بہٕ چھُس نہٕ انکار کران حض، مگر سُنت ترٛٲے أسۍ، الا ماشاء اللہ۔ سُنت ترٛوو، أسۍ گٔے بے سکوٗن، تباہ تہٕ برباد، الا ماشاء اللہ۔ بہٕ دَپہٕ نہٕ سٲری حض۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وآله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله السميع العليم من الشيطان الرجيم. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال الله سبحانه وتعالى: وجعلنا من الماء كل شيء حي أفلا يؤمنون. وقال الله سبحانه وتعالى: وأنزلنا من المعصرات ماء ثجاجا لنخرج به حبا ونباتا وجنات ألفافا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. حمد تہٕ ثنا، شکر تہٕ تعریف، بجر بیٚیہِ تھزر، عظمت تہٕ کبریٲیی، اتھ چھُ لایق تہٕ مستحق اللہ تبارک و تعالیٰ، ییٚمِس ورٲے نہٕ کانٛہہ تہِ معبوٗدِ برحق چھُ۔ اللہ تعالیٰ یُس چھُ کائناتُک مشکل کشا تہٕ حاجت روا، ییٚمِس سُہ دی تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس اللہ نی تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذاتِ اقدس و اطہر جناب محمد رسول اللہ صلوات ربي وسلامه عليه وعلى آله وصحبه أجمعين۔ یِم اسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین صلی اللہ علیہ وآلہ وسلم مبعوث فرمٲے۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار نعمتن منٛز چھِ اکھ نعمت عظمیٰ، سُہ گوٚو آبٕچ نعمت۔ آبس کۭژاہ قدر چھےٚ کرٕنۍ، اتھ کِتھ کٔنۍ ہیٚچھنٲے قدر أسۍ کرٕنۍ؟ حضرت رسول رحمت صلی اللہ علیہ وسلمو، یہِ زانو أسۍ انشاءاللہ۔ آب چھِ بظٲہِر بلا قیمت نعمت، مگر قۭمتھ چھُس تیوٗتاہ یتھ قۭمتس نہٕ اندٕے چھُ۔ بظٲہِر چھُ یہِ مُفت، مُفت روا دوا، مگر نعمت چھِ تیٖژاہ بٔڑ۔ اللہ تعالیٰ فرمان، آبٕے چھِ زندگی۔ أکِس لفظس منٛز چھُ سورُے۔ آز گٔے 1400 ؤری اسلام دینِ رحمتس، یعنی نبی رحمت صلی اللہ علیہ وسلمن۔ آز چھِ أسۍ پران واٹر ریسورس، آبٕچ عظمت تہٕ اہمیت۔ آز چھِ أسۍ ونان، مگر ونٲنی یوت، الا ماشاء اللہ، بیٚیہِ بورڈن تہٕ لبن لیکھان، اکھ قطرٕ کٔرۍزیو نہٕ ضایع آبُک۔ حالانکہ ٹنہٕ واد آب چھِ أڑۍ کران ضایع۔ اللہ تعالیٰ کٔرِن معاف۔ اللہ تعالیٰ فرمان، "وجعلنا من الماء كل شيء حي"۔ تُہۍ سٲری روٗزِو حساس حض۔ مالک کائنات فرمان، اسہِ بنوو پرٛٮ۪تھ کانٛہہ زِندٕ چیٖز آبس۔ ییٖژاہ بٔڑ حق تہِ حقیٖقت، پرٛٮ۪تھ جاندار سٕنٛز بُنیاد چھِ آب۔ امہِ پتہٕ شوٗبہِ ہا نا یہِ سوال، افلا یؤمنون، کیٛاہ یِم انن نا وُنہِ تہِ ایمان؟ یِمن کُس چیٖز چھُ اللہ تعالیٰ سٕنٛدِس ایمانس پٮ۪ٹھ ٹھوٚر؟ یہِ آب، یہِ واٹر سایکل، یہِ آب چینج گژھُن، یِم آبٕکۍ چشمہٕ، دریا تہٕ سمندر، کیٛاہ یِم چھِنا یِہنٛدِس ایمان اننس پٮ۪ٹھ کٲفی؟ افلا یؤمنون۔ قرآن مجید چھُ بٔرِتھ حض امہِ نعمتہٕ کِس عظمتس پٮ۪ٹھ۔ أکِس جایہِ فرمووُن، "وَأَنزَلْنَا مِنَ الْمُعْصِرَاتِ مَاءً ثَجَّاجًا"۔ اَسے کوٚر، یعنی اللہ تعالیٰ ہن، اوٚبرٕ منٛز آب نٲزِل۔ ماءً ثَجَّاجًا، ثَجَّاجًا چھِ ونان لگاتار، یُس کنٹینیو روٗد پیٚیہِ۔ لِنُخْرِجَ، لامِ علت، لِنُخْرِجَ بِهِ حَبًّا وَنَبَاتًا۔ اَمے آبہٕ سۭتۍ چھِ أسۍ کھالان گُل تہٕ گُلزار۔ زٔمیٖن منٛز نیری نہٕ کینٛہہ۔ یِم لچھِ بٔدۍ تہِ بے شُمار نباتات، یتھ علمس أسۍ باٹنی چھِ ونان حض، حٮ۪س تھاو حض مےٚ کُن، ایگریکلچر باٹنی، سُہ چھُ اَمے آبہٕ سۭتۍ نیران۔ وجنات الفافا، یِم گٔنۍ گٔنۍ باغ، یِم بے شُمار باغ۔ باٹنی ہٕنٛز تہِ آیہِ ییٚتٮ۪ن کتھ ضِمنن، کُنہِ ساتہٕ کرو وٮ۪ژھنٲے۔ البتہ اکھ کتھ ونہٕ بہٕ ییٚتٮ۪ن حض، موضوع چھُنہٕ سُہ وٕنکٮ۪س۔ علمِ نباتاتس منٛز، باٹنی منٛز چھِ أسۍ وٕنکٮ۪س اکھ بوٚڑ نۄقطہٕ پران، بوٚڑ بحث پران، یا ونو بوٚڑ لیسن پران۔ سُہ گوٚو، اللہ تعالیٰ ہن چھُ نباتاتس تہِ، یُس ییٚتہِ پلانٹیشن چھِ کران، کُلۍ چھِ وۄپداوان، اتھ تہِ چھُ اللہ تعالیٰ ہن مذکر تہِ مونث تھوٚومُت۔ پالِنیشن، آز چھِ پران أسۍ، اور یہِ چھُ بوٚڑ علم یِوان ماننہٕ، بٔڑ تحقیٖق یِوان ماننہٕ۔ آز چھِ أسۍ پران میل فیمیل، مذکر مونث چھُ کتھ منٛز تہِ؟ یہِ زٔمیٖن منٛز چھُ نیران۔ اللہ تعالیٰ فرمان، میریکل وٕچھِو حض تُہۍ، سبحان الذی خلق الازواج۔ پاک چھُ اللہ تعالیٰ، اے میانہِ عظمت والہِ رسول صلی اللہ علیہ وسلم، بہٕ حض چھُسے پاک تہٕ صاف پرٛٮ۪تھ عٲبہٕ نِش۔ الذی خلق الازواج کلہا، کلہس پٮ۪ٹھ کٔرِو غور، ییٚمۍ پرٛٮ۪تھ کانٛہہ چیٖز بنوو جوڑس منٛز۔ بیٚکِس جایہِ چھُ، وَمِن كُلِّ شَيْءٍ خَلَقْنَا زَوْجَيْنِ۔ ییٚتٮ۪ن ووٚنُن، وَمِمَّا تُنبِتُ الْأَرْضُ۔ ساینس پرن وٲلۍ تھاوَن خاص یاد۔ ومما، مما کوٚرُن استعمال۔ مما، اصل حض چھُ من ما۔ یہِ بنیو مما، اتھ گوٚو ادغام حض۔ ومما تنبت الارض۔ یہِ چھا مۄنہِ کِتاب بنٲومٕژ اَسہِ قرآن؟ الا ماشاء اللہ۔ اتھ چھا ونان أسۍ یہِ گٔے مذہبی کِتاب؟ ومما، یہِ کینٛژھا، تنبت الارض۔ تنبت چھُ بہتریٖن معنی، انگریزی معنی، سُہ گوٚو گرو گژھُن حض۔ یہِ کینٛژھا زٔمیٖن چھُ کڑان، سُہ تہِ بنوو مےٚ جورس جورس منٛز۔ یہِ گٔے پالِنیشن، پلانٹیشن حض۔ یہِ گوٚو وۄنۍ پرٛون۔ ومن انفسہم، یِہنٛدٮ۪ن پانن منٛز تہِ بنوو مےٚ جورٕ جورٕ۔ یِہنٛدٮ۪ن پانن، اور عجیٖب کتھ چھِ قرآنس منٛز، کائنات چھِ دنگ گژھان۔ کائنات چھِ، تقریباً چھُ 60 لٹہِ لفظ آمُت قرآن مجیدس منٛز مرد لفظ حض، رجل۔ اکھ گوٚو اَمِکۍ لفظ، باقٕے تِم نہٕ کینٛہہ۔ رجل لفظ حض، حٮ۪س تھاو حض مےٚ کُن میانہِ ٹاٹھیا۔ مرد لفظ چھُ 60 لٹہِ، اور تۄہہِ گژھِ تعجب اور ایمانس برکت، زٔنۍ لفظ تہِ چھُ 60 لٹہِ آمُت۔ مرد تہِ چھُ 60 لٹہِ لفظ، اور لفظ امرأۃ، وومن، یہِ چھُ 60 لٹہِ آمُت۔ 60، 60 کوٗتاہ حض گوٚو؟ 52۔ مُسلمانس گژھِ میتھ تہِ آسُن مضبوٗط۔ یہِ گژھِ نہٕ خٲلی مٔٹ آسٕنۍ۔ 52 مرد تہِ زَنہِ ہُنٛد۔ آز چھِ أسۍ پران یہِ عجیٖب تہٕ حیرت زدہ یہِ فیکٹ، یِم اِنسانس منٛز کروموزومز چھِ آسان، تِم تہِ چھِ آسان 52۔ تقریباً چھِ تِم تہِ 52۔ یہِ گٔے ومن انفسہم۔ اللہ تعالیٰ فرمان، ومما لا یعلمون۔ اور ووت نہٕ وۄنۍ ساینس کینٛہہ، اور ووت نہٕ وۄنۍ فزیالجی، موجودہ فزیالجی کینٛہہ۔ اللہ تعالیٰ فرمان، تِمن چیٖزن منٛز تہِ بنٲے مےٚ جورٕ جورٕ، یِم نہٕ یِمن پَیی چھےٚ وۄنۍ۔ یہِ چھُ قرآن حض، سورۃ یاسین۔ یِہوٚے یاسین چھُ ونان، لِیُنذِرَ مَن کانَ حَیًّا۔ یہِ قرآن چھُ زِندس خٲطرٕ۔ اور یہِ چھُ صدقہ جاریہ، ییٚمۍ ببن تہِ ماجہِ یِم لۄختہِ جگر قرآن سۭتۍ کٔرۍ مالا مال۔ سارنٕے ڈگرین چھُ مُبارک، رٕژن ڈگرین۔ ٲسِن حض 100 ڈگری تہِ، مگر قرآن چھُ گۄڈٕ۔ قرآن چھُ، تِمن ڈگرین چھِ تیٚلہِ شوٗب، ییٚلہِ قرآن تہٕ بیٚیہِ سُنت آسہِ تتھ سۭتۍ۔ پروردگارا، امہِ شوٗبہِ سۭتۍ کر اَسہِ مالا مال۔ وۄنۍ گژھٕ نہٕ بہٕ زیادٕ تمہیٖدس کُن حض۔ میانیو ٹاٹھیو، آب چھُ سُہ بٔڑ نعمت۔ وَلَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ۔ مےٚ کُن تھاو حض حٮ۪س۔ اللہ تعالیٰ پرٛژھِ نا نعمتن متعلق، مگر بالخصوٗص کینٛژن نعمتن متعلق چھُ آمُت حدیث مبارکن منٛز۔ عمرِ متعلق، عن عمره فيما أفناه، عمر کتھ منٛز کٔرٕتھ فنا، وعن شبابه فيما أبلاه، جوٲنی کتھ منٛز کٔرٕتھ صرف، وعن ماله من أين اكتسبه، یہِ مال کتہِ اوٚنُتھ، کتھ پٮ۪ٹھ خرچووُتھ؟ یہِ گژھِ ضروٗر سوال۔ وعن علمه فيما عمل به، سنن ترمذی کتاب الزہدس منٛز چھُ صحیح حدیث۔ علم، اتھ پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ؟ وۄنۍ دَپہِ کانٛہہ، بہٕ نہٕ حض پرٕ نہٕ علم کینٛہہ، بہٕ بچہٕ عملہِ نِش۔ أمِس چھُ ڈبل وبال۔ أمِس چھُ، اکھ گوٚو جہالت، بیٚیہِ یی أمِس سوال کرنہٕ، علم کیازِ پوٚرُتھ نہٕ؟ اتھ چھِ ونان محشرٕکۍ سوال، مسائل المحشر۔ بیٛاکھ گٔے قبرِ ہٕنٛدۍ سوال۔ من ربك، ما دينك، من نبيك۔ مگر مومنس گژھن ژور سوال۔ اکھ غلط فہمی چھِ ترٛےٚ سوال۔ مومنس گژھن ژور سوال، باقین گژھن ترٛےٚ۔ مومنس گژھِ اکھ سوال ییٚتہِ اضافہٕ، كيف عرفت؟ ژےٚ کِتھ کٔنۍ لٔجی یہِ پتہ؟ اور مومن ونہِ علمُک سورس تہِ مصدر۔ یہِ ونہِ نہٕ لُکہٕ کتھٕ، یہِ ونہِ نہٕ سنی سنی باتیں۔ قرأت كتاب الله، مےٚ ہسا پٔر اللہ تعالیٰ سٕنٛز کِتاب سمجھِتھ۔ گوٚو یہِ کِتاب بنہِ أمِس اَتہِ تہِ رفیٖق تہٕ شفیٖق۔ پروردگارا، اَسہِ دِ یَتھ کِتابہِ قدر کرنُک توفیٖق۔ اَمیُک معنی گوٚو، یُس قرآنس کرِ قدر، تٔمۍ کٔر پننہِ زندگی قدر۔ یہِ چھَنا سٲنۍ زندگی؟ ژور سوال گژھن مومنس۔ اور محشر کٮ۪ن سوالن منٛز گژھِ اکھ سوال یہِ تہِ باقین حدیثن منٛز، کیٛاہ مےٚ دیُتُے نا ژےٚ ٹھنڈٕ آب؟ یہِ گٔے سوال حض، صحیح حدیث چھُ۔ کیٛاہ مےٚ دیُتُے نا ژےٚ ٹھنڈٕ آب؟ آب وٕچھِو کۭژاہ بٔڑ نعمت چھِ۔ یہِ گوٚو اکھ سوال۔ بیٛاکھ سوال گژھِ، صحیح حدیث چھُ بیٛاکھ۔ اللہ تعالیٰ پرٛژھِ انسانس، ابن آدمس، یا ابن آدم، حدیث چھُ طویل، حدیث قدسی، اکھ لفظ پرٕ بہٕ ییٚتٮ۪ن۔ ژےٚ کیٛازِ چیوتھس نہٕ بہٕ آب؟ میانیو ٹاٹھیو، غور کٔرِو حض۔ ژےٚ کیٛازِ چیوتھس نہٕ بہٕ آب؟ اکھ کوٚر مےٚ، اکھ چھُ حدیث، ژےٚ دیُتُے نہٕ مےٚ ٹھنڈٕ آب۔ بیٛاکھ چھُ محشر کِسٕے مٲدانس منٛز بیٛاکھ سوال۔ آب وٕچھِو حض کۭژاہ بٔڑ نعمت چھِ۔ ژےٚ کیٛازِ چیوتھس نہٕ بہٕ آب؟ بندٕ ونہِ یہِ بندٕ، پروردگارا، بہٕ کِتھ کٔنۍ چاوتھ ژٕ؟ کیف استقی، کیف اسقیک وانت رب العالمین۔ ژٕ چھُکھ تمام جہانن ہُنٛد پروردگار، غنی تہٕ صمد۔ ژےٚ کیٛاہ چھے تریشہِ ہٕنٛز ضروٗرت؟ ژٕ چھُکھ چاوان، ژےٚ چیٚیہِ نہٕ کانٛہہ۔ هو یطعم ولا یطعم، ژٕ چھُکھ کھیاوان، ژےٚ کھیٚیی نہٕ کانٛہہ۔ یہِ چھُس بہٕ تھوڑا اضافہٕ کران۔ ژٕ چھُکھ سارنٕے ساوان، مگر پانہٕ لا تأخذہ سنة ولا نوم۔ ژٕ چھُکھ مشرب تہِ کرناوان، مگر پانس چھی نہٕ مشرب۔ ژٕ کِتھ کٔنۍ چاناوہتھ بہٕ؟ غور کٔرِو حض۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ قیامتہٕ کہِ دۄہ۔ اللہ تعالیٰ فرمایہِ أمِس بندس، میٲنۍ فلٲنۍ بندن ونے نے تریش۔ میٲنۍ فلٲنۍ بندن، لو سقیتہ لوجدتنی عند ذلک۔ اگر ژےٚ تٔمِس تریش ٲسی دِژمٕژ، بندن ہُنٛد حق وٕچھِو حض، دینِ رحمت اور دینِ سلام وٕچھِو حض، یہِ چھُ بندٕ آمُت، یہِ ٲسۍتن کٲفِر تہِ، یہِ چھُ یابن آدم، ییٚتہِ ما چھُ بیوٚن بیوٚن؟ یابن آدم، کلکم بنو آدم و آدم من تراب۔ یہِ عربی ٲسۍتن، عجمی ٲسۍتن، یہِ مومن ٲسۍتن، یہِ کٲفِر ٲسۍتن، تِم چھِ سٲری اولاد کٔمۍ سٕنٛدۍ؟ ییٚتہِ چھِنہٕ ذاتن ہُنٛد تفضل، ییٚتہِ چھِنہٕ گامہٕ کٮ۪ن تہٕ شہرٕ کٮ۪ن ہُنٛد تفضل۔ ییٚتہِ ہیٚکہِ نہٕ عربی ؤنِتھ عجمہٕ کِس، ییٚتہِ ہیٚکہِ نہٕ عجمی ؤنِتھ کٔمِس۔ یہِ دینِ رحمت چھُ ریشلزمس، کاسٹ سسٹمس، عصبیتس تار تار کران۔ ییٚتٮ۪ن پیٚیہِ مےٚ ضمنن یہِ کتھ یاد حض۔ مثال کے طور پر مےٚ گٔے، سمجھن موٗجوٗب، مےٚ گٔے نفرس سۭتۍ لڑٲے حض، یا بیٚکِس گٔے لڑٲے۔ بیٛاکھ نفر چھُ حقس پٮ۪ٹھ، یہِ بیٛاکھ نفر چھُ أمِس رشتہٕ دار، مےٚ کُن تھاو حض ہٮ۪س، یِنہٕ حض کانٛہہ حرب گژھِ مِس۔ نفر چھُ رشتہٕ دار، فٲصلہٕ کرن وول اوٚنُکھ، فٲصلہٕ کرن وول چھُ وٕچھان رشتہٕ دارس کُن، مگر سُہ چھُ ظُلمس پٮ۪ٹھ، سُہ چھُ زیادتی پٮ۪ٹھ، وۄپر چھُ، یہِ ٲسۍتن غٲر مُسلمانٕے، مُسلمان چھَنہٕ کتھٕے نارملی۔ أمۍ وٕچھ صرف رشتس بٕتھِ کِنۍ حض، أڑۍ چھِ بٕتھنٕے یوت وٕچھان، أڑۍ چھِ کاغذی ڈگرین وٕچھان، أڑۍ چھِ سارنٕے سرٹِفکیٹن وٕچھان۔ أمۍ دیُت پننہِ سُنٛد کلہٕ وٕچھِتھ، بُتھ وٕچھِتھ فٲصلہٕ کٔمِس؟ تۄہہِ چھا باسان یہِ چھُ لۄکُٹ گۄناہ؟ اَکھ گٔیے گۄناہ، اَکھ گٔیے کرٛایم، ہٮ۪تھ حض، تہٕ یہِ بٮ۪مٲرۍ تہِ چھِ عام وٕنکٮ۪س۔ أچھ ٹُوِتھ فٲصلہٕ۔ یہِ چھَنہ مےٚ کوٗر، بہٕ چھُس کورِ مول۔ اَتھ تہِ چھِنہ اَتھ انویسٹِگیشن مزیٖد کَرٕنۍ۔ یہِ چھُنہ مےٚ نیٚچوٗ، میٲنِس نیٚچوِس کَتہِ ہیٚکہِ غلط ٲسِتھ؟ یہِ چھُ تھٔرِتھ، آبِ زمزم سۭتۍ چھٔلِتھ۔ یہِ چھا ضروٗری حض؟ کُنہِ ساتہٕ ہیٚکہِ زٔنی غلطی ٲسِتھ، کُنہِ ساتہٕ مردس غلطی ٲسِتھ۔ دۄنوٕنی طرف چھُنہ وٕچھُن حض۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، من دعا الی عصبیۃ فلیس منا۔ یِم گۄناہ چھِنہٕ مُجری آز، الا ماشاء اللہ۔ یُس عصبیتس کُن بُلایہِ، نہ حض، یہِ چھُنہ میانہِ قبیٖلُک، یہِ چھُنہ خۄجہِ قومُک، یہِ چھُنہ فلٲنۍ ذاتہِ ہُنٛد، فلیس منا، سُہ چھُے نہٕ میٲنِس اُمتس منٛز۔ یُس عصبیتس کُن بُلایہِ اور یُس عصبی کرٛٮ۪کہٕ دی، أچھ ٹُوِتھ آسہِ فٲصلہٕ دِوان۔ نہ حض، میون رشتہٕ دار چھُ، بہٕ یِمہٕ واپس، آبس پٮ۪ٹھ چھِ کتھ چلان اور تۄہہِ چھُس بہٕ دِوان آبِ حیات۔ اسلام چھُ آبِ حیات۔ لما یحییکم، اللہ تعالیٰ فرمان، اتھ منٛز چھِ تٕہنٛز زندگی۔ اگر ژےٚ سُہ تریش آستٮ۪ن چانومُت، تٔمۍ مَنجے ژےٚ تریش، ژٕ لبہٕ ہکھ مےٚ تتٮ۪ن۔ سلف ٲسۍ معنی کران امیُک، ژےٚ کری اللہ تعالیٰ پنٕنۍ قربت تہٕ رحمت عطا۔ اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ، عرشس پٮ۪ٹھ چھُ اللہ تعالیٰ گرایَن تہٕ ترٛایَن زانان۔ پروردگارا، از کر سٲنۍ مُراد حل، از کر سانٮ۪ن بیمارن شفا، از کر سانٮ۪ن بۄچھِ ہتٮ۪ن، تریشہِ ہتٮ۪ن، خاص طور فلسطینس منٛز، تِمن چاناو تریش۔ اللہ، تِم بۄچھِ ہتۍ، تِم کھیاناوُکھ تہٕ چاناوُکھ۔ پروردگارا، اسہِ کٔرزِ بالخصوص ییٚتہِ آبِ زمزم عطا، تتہِ کٔرزِ آبِ کوثر عطا۔ آبِ زمزمس ہیوٚر گژھِ اکٲے تریش تہٕ اکوے آب۔ زٔمیٖنن یہِ کتھ، آبس چھُنہ واٹھ، سُہ گوٚو آبِ کوثرٕے یوت۔ بیٚیہِ گژھِ نہٕ کٕہٕنۍ آب، آبِ زمزمس ہیوٚر۔ ہُتھ مُبارک، دۄنوٕنی ہٮ۪کو مُبارک ؤنِتھ، ہُہ چھُ زیادَے پہم۔ ہُتھ مُبارک آبس چھُ آمُت وننہٕ، تارکو کھۄتہٕ تعداد آسہِ پیالن، احلیٰ من العسل، ماچھِ کھۄتہٕ مُدُر، دۄدٕ کھۄتہٕ سفید۔ ومن شرب منہ لم یظمأ ابدا۔ یُس اکہِ لٹہِ چیٚیہِ تمہِ منٛز آب دام، دستِ مبارک حضرت محمد رسول اللہ صلوات اللہ وسلامہ علیہ، لم یظمأ ابدا، زانٛہہ لگٮ۪س نہٕ تریش۔ میانیو ٹاٹھیو، پننِس پانس، بیٚیہِ چھُس بہٕ تۄہہِ ونان، یہِ نہٕ حض یہِ زندگی منٛز رِسک تُلِو، یِژھ تریش گژھِ اَسہِ مِس، تِہنٛز شفاعت گژھِ اَسہِ اور جنت گژھِ اَسہِ مِس۔ یِم چھِ 30 ؤری، 40 ؤری، 50 ؤری اَڑٮ۪ن ماجہِ ہٕنٛدِس شِکمَسٕے منٛز ڈیٚہہ تہِ موت۔ یہِ نہٕ حض ییٚتہِ تُلِو رِسک۔ لم یظمأ ابدا۔ اَکہِ طرفہٕ سٲرٕے کائنات، مثال تہِ چھَنہٕ یہِ مضبوٗط ییٖژاہ کینٛہہ، سٲرٕے کائنات، بیٚکہِ طرفہٕ نبی کائنات سُنٛد اکھ آبہٕ قطرٕ حوضِ کوثرُک۔ گژھِ حض برابر؟ لم یظمأ ابدا۔ آبِ زمزم کھۄتہٕ چھُ ٹاف تہٕ عظیٖم، سُہ گوٚو آبِ کوثر۔ آبِ کوثر پتہٕ اگر تریش چھےٚ کانٛہہ دُنیاہَس منٛز، سُہ کیٛاہ چھِ؟ ماء زمزم لما شرب لہ۔ صحیح حدیث مبارک چھُ، مسند تہِ صحیح۔ آبِ زمزم ییٚمہِ خٲطرٕ چٮ۪نہٕ یی، انشاءاللہ سُہ گژھِ ٹھیٖک، سُہ مِلہِ برابر۔ امام ابن حجر ییٚلہِ سُہ آبِ زمزم اوس چٮ۪وان، اوس عجیٖب دُعا کران، دپان اوس، ربا، مےٚ کر امام ذہبی سٕنٛز میموری عطا، یاداشت عطا۔ ابن حجر کیٛاہ اوس پانہٕ؟ تتھ چھنہٕ مثالٕے۔ تیوٗتاہ ٲسِتھ اوس ونان، مےٚ کر علامہ امام ذہبی سُنٛد یاداشت عطا۔ امام ذہبی سٕنٛز کتھ آیہِ، اکھ نۄقطہٕ ونہٕ بہٕ صرف ییٚتٮ۪ن، کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ وٮ۪ژھنَے۔ بچی أکِس چھُ پھٮ۪پھر درٛامُت حض رسول اللہ صلی اللہ علیہ وسلم زمانہِ مبارکس منٛز۔ بخاری شریفس منٛز چھُ کتاب الطبس منٛز، طب معنی گوٚو میڈیکل ساینس۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚمِس دیانٲیتو پھۄکھ۔ یاد حض، بخاری کتاب الطب۔ اور غالباً چھُ امام بخاری بابٕے گنڈان، باب العین، نظرِ بد۔ عام طور چھُ پھٮ۪پھر نیران، خاص طور پھٮ۪پھر۔ اکھ لفظ چھُ قرحتُن، قرحتُن گٔے سرٛنۍ پھٮ۪پھر، سرٛنۍ زخم۔ بیٛاکھ لفظ چھُ نقبتُن، نقبتُن گٔے لۄکٕٹۍ لۄکٕٹۍ۔ بیٛاکھ لفظ گوٚو صدید، صادِ سۭتۍ، قرآنس منٛز تہِ۔ أسۍ چاناووکھ جہنمی صدید، پھٮ۪پھرن ہٕنٛدۍ آب۔ صدید چھِ ونان پھٮ۪پھرن، بڑٮ۪ن بڑٮ۪ن پھٮ۪پھرن۔ بہرحال یِم تہِ آسن۔ اتھ چھُ وجہ اکھ، نظرِ بد، اور نظرِ بدس متعلق صحیح حدیث بیٛاکھ موطاہس منٛز، زیادٕ چھُ لگان یہِ لۄکٹٮ۪ن بچن۔ حضرت جعفر طیار سٕنٛز خاندارِنۍ آیہِ، یا رسول اللہ، یِم چھِ جعفر سٕنٛدۍ بچہِ، یِمن حض چھِ جلدی لگان نظر، بہٕ کرٕ حض یِمن دم، یعنی پھۄکھ دِما بہٕ یِمن قرآن سُنت مُطابق؟ فرموس، نعم، نعم، اگر تقدیرس کانٛہہ چیٖز کرِ سبقت، لسبقته العین، سُہ کرِ نظرِ بد۔ کُنہِ ساتہٕ کرٕ بہٕ اتھ پٮ۪ٹھ جمعہ اکھ زٕ انشاءاللہ۔ مےٚ چھِ کتھ ونٕنۍ۔ فرموس، أمِس دیٖتو پھۄکھ، ان بها نضرة، اتھ چھُ بیٛاکھ ناو نضرہ، أمِس چھُ لٔجمٕژ نظر۔ اور ییٚتٮ۪ن کرٕ بہٕ یہِ غلط فہمی تہِ دوٗر، نظر چھنہٕ لگان صرف غلط انسان سٕنٛز، نظر ہیٚکہِ پنٕنۍ تہِ لٔگِتھ حض۔ توے گژھِ سورۃ الناس تہِ فلق تھاوُن ورد۔ لم یری مثلہ، لم یری مثلہ، یُتھ وظیفہٕ چھُنہٕ کانٛہہ، یُتھ ہتھیارٕے چھُنہٕ کانٛہہ، یُتھ علاجٕے چھُنہٕ کران یِمن سارنٕے شرن۔ بعض روایتن منٛز ییٚلہِ یِم سورہ مبارک گٔے نٲزِل، وترک ما سواہما، فرمووُکھ، أمِس بچی چھُ لوٚگمُت نظرِ بد، أمِس دیانٲیتو رقیہ، جاڑٕ پھوٚنٛگ۔ مےٚ چھِ کتھ ونٕنۍ حض، غورٕ سان تھٲیزیو تُہۍ یاد۔ امام بخاری ییٚلہِ یہِ حدیث اوٚن پننہِ سندِ منٛز، تتھ سندِ منٛز چھِ ستھ راوی۔ تِمن منٛز چھُ امام محمد بن شہاب زہری تہِ۔ وٕنکیٚس گژھِ زیوٗٹھ پہم، ستن ہُنٛد گژھِ۔ ستھ چھِ تِم راوی، ستوٕنی چھُ ناو محمد۔ مےٚ کُن تھاو حض ہٮ۪س۔ پانہٕ گوٚو امام محمد بن اسماعیل بخاری، اصل ناو۔ ستوٕنی چھُ ناو محمد۔ أڑۍ چھِ محمد ناو تھاونس کھوژان، یہِ چھِ جہالت حض۔ فرمووُکھ، "تسموا باسمی"، میون ناو ٲسۍزیو کران۔ یہِ چھُ آرڈر حض۔ توے اوس امام البانی صٲبس پانٛژھ بٲبارٕنۍ، پانٛژوٕنی اوس ناو محمد۔ یہِ حدیث مبارک بوٗزِتھ، مےٚ چھُ پننِس لۄکٹِس بچس یِہوٚے حدیث نظرِ تل تھوٚومُت ناو محمد۔ یا گژھِ تھاوُن محمد زیادٕ پہم، یا احمد، یا عبداللہ، یا عبدالرحمان۔ أکِس بچس تھوٚو مےٚ ناو محمد، فونن پٮ۪ٹھ چھِ فون حض۔ فون، زن چھُ مےٚ بم چلومُت کیٛاہ تام۔ محمد ناو، تِم چھِ بامبریمٕتۍ حض۔ نہ حض، أمِس گوٚوا ٹھیٖک یہِ ناو؟ رسول اللہ صلی اللہ علیہ وسلم فرمان، میون ناو کٔرۍزیو بچن۔ اَمہِ کھۄتہٕ کیٛاہ رُت ناوا چھُ؟ اَمہِ کھۄتہٕ کیٛاہ عظیٖم ناوا چھُ؟ محمد، مۄمہٕ گژھِ نہٕ أمِس وَنُن۔ زِ ییٚتہِ احمد، اَمہٕ گژھِ نہٕ أمِس وَنُن، نعوذ باللہ۔ یِم چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ ناو۔ سلطان، سُلہٕ گژھِ نہٕ أمِس وَنُن۔ خدیجہ، خدیج گژھِ نہٕ أمِس وَنُن۔ اَڑیو کیٛاہ تھوٚو بقایات پرٛٮ۪تھ ناوَس۔ البتہ کینٛژھن ناوَن ہٮ۪کو ؤنِتھ ٹاٹھ نیارَس منٛز اوٚڑُے تہِ، یُس شوٗبہِ۔ حضرت عائشہ ٲسۍ أسۍ وَنان عائش، محبتن۔ ابو ہریرہ ٲسۍ أسۍ وَنان ابو ہر۔ کُنہِ ساتہٕ ہٮ۪کو ؤنِتھ شارٹ تہِ حض، مگر یُس شوٗبہِ۔ بلالس چھُنہٕ وَنُن بِل۔ سُہ کَتہِ چھُ بِل حض؟ بلال اوس عظیٖم ناو۔ حضرت بلال ابن رباح۔ بہٕ یِمہٕ واپس۔ امام بخاری اَنان ستھ راوی۔ ستوٕنی چھُ ناو۔ اتھ سندِ چھِ ونان أسۍ علمس منٛز سباعیات۔ 73 راوی چھِ، تِم چھِ 22 حدیث مبارک کُل بخاری شریفس منٛز۔ 73 راوی۔ اتھ چھِ ونان ثلاثیات۔ ستھ راوی چھِ اتھ حدیثس۔ امام ذہبیَن تہِ اوٚن برابر یِہوٚے حدیث أمِس بچی ہُنٛد۔ یاد حض تھٲیزیو میانیو ٹاٹھیو۔ امام ذہبیَن تہِ اوٚن یِہوٚے حدیث أمِس بچی ہُنٛد نظر لگنُک۔ سیر اعلام نبلاہس منٛز یِہوٚے حدیث برابر۔ امام ذہبی تہِ انان ستھ محمد بیٚیہِ۔ استاد، تٔمۍ سُنٛد استاد، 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 اتھ چھِ ونان نیریشن، روایت۔ کٔژ حض گٔے؟ ستھ ستھ کٔژ گٔے؟ واتناوان برابر امام بخاریس تام۔ وقت چھُنہٕ وٕنکیٚس، بہٕ پرٕ سٲرٕے سند۔ ستھ ستھ کٔژ گٔے؟ 14۔ فرمان، بہٕ چھُس 15ہِم محمد، محمد ابو بکر شمس الدین۔ 15 راوی چھِ اتھ حدیثس، 15وٕنی ناو چھُ محمد۔ اور فرماون وٲلۍ کم چھِ؟ تاجدار کائنات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آب کۭژاہ بٔڑ نعمت چھِ۔ سبحان اللہ، اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُتھ صدقے چھُنہٕ کانٛہہ، یُتھ صدقے چھُنہٕ کانٛہہ۔ سعد بن ابی وقاص آو، یہِ چھُ چیناہس منٛز دفن صحابی۔ عرض کوٚرُن، مےٚ حض گُزرے موج، بہٕ کیٛاہ حض کرٕ بہتریٖن صدقہٕ؟ فرمووُکھ، کرٛوٗل بناو، یِمن دِیِو زیرس۔ یِم فرمووُس، کرٛوٗل بناو، تتھ کرٛیٖلِس تھوٚو تٔمۍ ناوٕے ہذہ بئر۔ بئر چھُ عربی زبانہِ منٛز گژھان مونث استعمال، توے ہذہ بئر ام سعد، یہِ گوٚو میانہِ ماجہِ ہُنٛد کرٛوٗل، گوٚو ناو تہِ چھُس۔ کۭتیاہ مُبارک چھِ تِم لُکھ یِم پننہِ خٲطرٕ آسان صدقے جاریہ تھاوان، خاص کر 10 بٔڑۍ صدقے جاریہ۔ اشارے یوت کرٕ بہٕ۔ اوترٕ دیُت مےٚ حدیث پٮ۪ٹھ مُکمل اکھ درس اکھ۔ نبی صلی اللہ علیہ وسلمو فرمو، ییٚلہِ انسان چھُ آسان قبرِ منٛز، ثواب چھُ جٲری، ثواب چھُ أمِس جٲری۔ ثوابس منٛز فرمووُکھ اکھ، ییٚمۍ نہرا کٔر جٲری۔ اڑیو کوٚر آبٕے خۄشک۔ اور اسلام کیٛاہ چھُ؟ یہِ چھُ رحمتُک دیٖن اور ترقی ہُنٛد دیٖن، انسٲنیتُک دیٖن۔ اجرا نہرا۔ اور الگ فرمووُکھ، من حفر بئرا، ییٚمۍ کرٛوٗل بنوو۔ ناگس تہِ کرٛیٖلِس چھےٚ فرق۔ فرمووُکھ، ییٚمۍ مسجدہ بنٲو، ییٚمۍ علم علما، ییٚمۍ کانٛہہ ہیٚچھنوو، شاگرد وغیرہ ٲسۍ۔ بیٚیہِ فرمووُکھ، ییٚمۍ انسانن، او ورث مصحفا، ییٚمۍ کٲنٛسہِ دیُت قرآنِ مجیدُک نسخہٕ، ییٚمۍ کٲنٛسہِ دیُت یا قرآن کوٚر پبلش مثلاً۔ بیٚیہِ فرمووُکھ، او ترک ولدا، ییٚمۍ پانس پتہٕ ترٛٲے اولادِ صالح، کوٗر تہٕ نیٚچوٗ، اتھ منٛز چھِ دۄنوَے کلیکٹ ناوُن، یِم آسن أمِس خٲطرٕ دۄیہِ خٲر کران، نہ کہِ وۄہوان آسن أمِس۔ بیٚیہِ گٔے عام صدقے جاریات۔ جاریات ووٚن مےٚ جمع، کلینک بنوو کٲنٛسہِ، ہسپتال بنوو کٲنٛسہِ، صدقے جاریاتن منٛز۔ بیٚیہِ فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلمو رباط، سُہ گوٚو مُلکہٕ کِس سرحدس پٮ۪ٹھ نگہبٲنی دِنۍ، یہِ چھُ صدقے جاریہ۔ بہٕ یِمہٕ واپس حض۔ سعد بن ابی وقاص سُنٛد کرٛوٗر چھُ مشہوٗر کرٛوٗل۔ تٔمۍ تھوٚو ناوٕے تتھ کیٛاہ؟ بئر ام سعد۔ مےٚ کُن تھاو حض ہٮ۪س میانہِ ٹاٹھیا۔ اگر کانٛہہ بٮ۪مار آسہِ یا حاجت آسن کٲنٛسہِ، کُڑِرِ بٮ۪مارِ آسن، اللہ تعالیٰ بچٲیِن۔ صدقے جاریہ تھاو حض آب، کوٗلر تھاو حض، نلکہٕ بناو حض، اکھ چشمہٕ تھاو حض، تاکہ انسانیت شیہلہِ امہِ سۭتۍ۔ انشاءاللہ، انشاءاللہ، چٲنۍ سٲری حاجت کرِ پوٗرٕ اللہ سبحانہ و تعالیٰ۔ امام ابن مبارکس نِش آو نفر اکھ، بوٚڑ بار امام، عظیٖم امام۔ دوٚپنس، مےٚ حض چھُنہٕ یہِ کوٚٹھیُک تکلیٖفٕے گژھان دوٗر۔ کوٚٹھِس اوس زبردست پھٮ۪پھر درٛامُت۔ اللہ تعالیٰ دِیِن سارنٕے شفایہِ رحمت۔ یِم بٮ۪مارِ چھِ وٕنکٮ۪س عام حض، ڈِسک پرابلم، کوٚٹھچہِ پرابلم، کمرٕچہِ پرابلم۔ ییٚتٮ۪ن کرٕ بہٕ یہِ تہِ گُزٲرِش، نصیحت، زیتوٗن گژھِ عام کرُن استعمال، پلس کلونجی تیٖل تہِ اگر کرِ، کانٛہہ ڈِسک پرابلم روزِ نہٕ۔ مولوی صٲب چھُنہٕ پانہٕ کٕنان حض، مولوی صٲب چھُنہٕ پانہٕ کٕنان، البتہ یہِ چھِ رحمت حض۔ مےٚ باسان شۄنٛگنہٕ برونٛٹھ گژھِ کلس متھُن زیتوٗن، تَمہِ ورٲے گژھِ نہٕ شۄنٛگُن۔ کلچہِ یِم تہِ پرابلم آسن، یہِ رٮ۪تس کُس چھُ کلہٕ دود آسان، کیٛاہ چھِ یَتھ وَنان؟ مایگرینس۔ کلہٕ دود آسہِ، ڈپریشن آسہِ، اینزایٹی آسہِ، ایلرجی آسہِ، بلکہِ انٹرنل یِم چیٖز آسن، زیتوٗن کٔرِو حض استعمال عام۔ اور سِنِس منٛز ٲسِو، بہٕ دَپہٕ نہٕ وۄنۍ بٔڑۍ بٔڑۍ ٹیٖن أنِو تُہۍ، سِنِس منٛز گژھِ کینٛہہ سا ترٛاوُن۔ انشاءاللہ، یہِ چھِ رحمت حض۔ نبی کریم صلی اللہ علیہ وسلم فرمو، زیتوٗن ٲسِو کھٮ۪وان تہِ متھان۔ وۄنۍ گژھو نہٕ میڈیکلی حض، وقت چھُ قلت۔ فرموکھ، فإنه من شجرة مبارکة، یہِ چھُ برکت والنہِ کُلِچ، یہِ چھُ برکت والہِ شہرٕ منٛز نیران تہِ، شہرِ مبارک، شہرِ مقدس۔ سُہ گوٚو شام حض، فلسطین، اَمے مُلکہٕ منٛز چھُ نیران۔ نبی رحمت صلی اللہ علیہ وسلم، یہِ حض یہِ ابن مبارکس نِش آو، مےٚ حض چھُ کوٚٹھ، تقریباً گٔے مےٚ 7 ؤری۔ تقریباً گٔے مےٚ، امام ابن مبارکن ووٚننس، یِم ٲسۍ دۄنوَے مٲلہِ پوٚتھٕر محدث، اکھ اوس تابعی، بیٛاکھ اوس تبع تابعی۔ امام ابو حنیفہ رحمۃ اللہ سُنٛد اُستاد، یِمن تہِ چھُ لقب امیر المومنین فی الحدیث۔ دوٚپنس، گژھ کرٛوٗلا اکھ اَن، علاقس منٛز چاناوُکھ تریش۔ یہِ چھُ امام ذہبی اَنان سیر اعلام نبلاہسٕے منٛز اتفاقاً، صحیح سندٕ سان۔ دپان، وُنہِ اوس أمِس کرٛوٗل کھننَے، زن نہٕ کوٚٹھِس اوسُے کینٛہہ، زن نہٕ کوٚٹھِس اوسُے کینٛہہ۔ اور اتھ چھُ صحیح حدیث تہِ کران تٲیید۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، اسہِ ترٛوو نا اکثر یہِ، اسہِ ترٛوو اکثر حض، اسہِ چھِ پِلہٕ ترٛوڈ آسان گرِ، دوا بخش، بہٕ چھُس نہٕ انکار کران حض، مگر سُنت ترٛٲے أسۍ، الا ماشاء اللہ۔ سُنت ترٛوو، أسۍ گٔے بے سکوٗن، تباہ تہِ برباد، الا ماشاء اللہ۔ بہٕ دَپہٕ نہٕ سٲری حض۔ بٮ۪مارِ چھُ أکِس کران، پتہٕ چھِ بیٛاکھ بٮ۪مٲرۍ آسان۔ یِم چھِنہٕ مولوی صٲبَن جذبات حض، یِم چھِنہٕ مولوی صٲبَن جذبات۔ اَسہِ ترٛوو سُنتن پٮ۪ٹھ عمل حض۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، علیکم بحبۃ السوداء، تُہۍ ٲسۍزیو بلیک سیڈز کران استعمال، کلونجی، رۄپین 20 یی پاکیٹ۔ مولوی صٲب چھُنہٕ کٕنان حض، یہِ بنہِ کُنہِ تہِ دُکان پٮ۪ٹھ۔ فرموکھ، فإنه دواء لكل داء۔ سنن ترمذی، کتاب الطب، صحیح حدیث مبارک۔ امام ترمذی گڑان بابٕے، باب حبۃ السوداء۔ فرموکھ، پرٛٮ۪تھ دٲدِس چھُ یہِ علاج، پرٛٮ۪تھ دٲدِس۔ الا السام۔ بیٛاکھ لفظ چھُ آمُت، اکھ چھُ سام لفظ تہِ موتہٕ ورٲے، اکھ لفظ چھُ الا الہرم، بوٚڑ ہیا، بوٚڑ ہا، بُجرٕ ورٲے۔ بُجرٕ ورٲے۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، أکِس ماچھِ دامس منٛز چھُ شفا، پیور ماچھ، بیٚیہِ چھُ حجامتس منٛز شفا۔ اور اگر بہٕ حجامتس پٮ۪ٹھ، کپنگ پٮ۪ٹھ کرٕ کتھ، اتھ لگہِ رٮ۪تھ کھنٛڈ حض، رٮ۪تھ زیادٕ۔ صحیح حدیث چھُ، ییٚلہِ تِم معراجس اوٚن تشریف، ییٚلہِ تہِ تِم ملکن نِش گژھان ٲسۍ، ہر کانٛہہ ملک اوس ونان، مر امتک بالحجامہ، پننِس امتس ؤنِو حض کپنگ کٔرِو، دٕرکہٕ ترٛٲیِو۔ نبی صلی اللہ علیہ وسلم فرمو، اتھ منٛز چھُ شفا۔ سۭتی فرمووُکھ کرنٹ دِنۍ، داغنا۔ فرمووُکھ، اتھ منٛز تہِ چھُ شفا، مگر وانا انہا امتی، مگر پننِس امتس چھُس بہٕ منع کران امہِ نِش۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ ابن مبارک ونان چھُ أمِس، گژھ کرٛوٗلا کھن۔ اچھا، تُہۍ دٔپِو مولوی صٲبن ووٚن پرٛٮ۪تھ کانٛہہ حاجت گژھِ پوٗرٕ انشاءاللہ۔ گرِ نِش بنٲیِن نلکہٕ اکھ، اکھ ٹیوٗب ویل اکھ، یتھ مسجد شریفس نیٚبرٕ کنہِ تھٲیِن کوٗلر اکھ۔ یِہوٚے چھِ اَبدٕ آبٲدی۔ آز چھِ مارکیٹس منٛز 1000 رۄپیس تہِ چاکلیٹ، 500 تہِ چاکلیٹ۔ اکھ کوٗلر یی رۄپین 2000، 3000۔ یہِ کوٗتاہ بوٚڑ صدقے جاریہ چھُ۔ یتھ مسجد شریفس گژھن ژور کوٗلر آسٕنۍ، یتھ عظیٖم مرکز، شاید بۄنہٕ چھِ اسہِ۔ تلہٕ حض دِلبرا اکھ تُلِو اتھٕ تھوٚد حض۔ یتھ مسجد شریفس خٲطرٕ اللہ تعالیٰ کرِ تٔمِس اَبدٕ آباد۔ اکھ گوٚژھ ہُتٮ۪ن آسُن کوٗلر اکھ، یتھ منٛز ٹھنڈٕ ترٛیش چٮ۪ہن مُسلمان۔ ییٚتٮ۪ن گوٚژھ اکھ آسُن، زٕ ژور گژھِ آسٕنۍ، اور بۄنہٕ چٮ۪ہن ماجہِ بیٚنہِ کورِ۔ تلہٕ حض دِلبرا اتھے یوت تُلُن تھوٚد۔ نہ حض، ییٚلہِ بہٕ ونہٕ اتھٕ تُلِو تہٕ تھوٚد حض۔ وننس ماشاء اللہ، یِم گٔے دِلبر حض۔ اللہ تعالیٰ کٔرِنس برکت۔ اگر مولوی صٲب کرِ ذٲتی سوال، سُہ ہیٚکہِ کٔرِتھ حض۔ یِم چھِ مےٚ پنٕنۍ دِلبر حض، اللہ تعالیٰ کٔرِنۍ یِمن برکت۔ مےٚ چھِنہٕ باقین اکوے، وُنہِ چھُ اکوے حض، باقٕے چھَنہٕ کتھٕے۔ باقٕے ما انن تریشہِ گاڑِ حض۔ اللہ تعالیٰ کٔرِنو برکت، بیٚیہِ کٔرِنو اللہ سبحانہ و تعالیٰ بالخصوص حوض کوثر کہِ تریشہِ سۭتۍ مالا مال۔ حدیث مبارک چھُ سنن ابی داؤدس منٛز، من سقى مسلما، یُس مُسلمان چانایہِ تریش مُسلمانس، اللہ تعالیٰ چانایہِ أمِس شرابا طہورا جنتس منٛز۔ ییٚمۍ کٲنٛسہِ پلو لوگ، اللہ تعالیٰ لاگہِ أمِس جنتُک پلو۔ ییٚمۍ کانٛہہ دُنیاہس منٛز بۄچھِ ہیوٚت کھیانو، اللہ تعالیٰ کھیانایہِ أمِس جنتس منٛز۔ پروردگار اَسہِ دِ عملہِ ہُنٛد توفیق۔ اکھ زٕ کلام عظیٖم تہٕ اہم۔ حضرت موسیٰ علیہ السلام درٛاے مصر پٮ۪ٹھ، ایجپٹ پٮ۪ٹھ مدین حض، بظٲہِر بے گھر، بے کٲم، بے کارٕبار۔ مےٚ چھُنہٕ وٕنکیٚس سورُے وَنُن۔ فوجد امرأتین۔ تٔمۍ لَبہِ زٕ خاتوٗن حض۔ تٔمۍ لَبہِ، حالانکہ تِم آسہٕ لڑکی، ان میریڈ۔ بعض اہل علم چھِ اکھ عجیٖب و غریٖب نۄقطہٕ وَنان، دَپان قرآن مجیدن ووٚن امرأتین، لڑکی ووٚن نہٕ قرآنن کینٛہہ۔ اگر پرن وول پرِ ہا لڑکی، خبر أمِس ما گژھِ ہا ذہن اوکُن دٔچھُن کھووُر حض۔ کانٛہہ، بہٕ دَپہٕ نہٕ سٲری۔ اللہ تعالیٰ، یہِ کۭژاہ حیا تہٕ شرمدٲری ہٕنٛز کِتاب چھِ۔ اللہ تعالیٰ ہن ووٚن زَنہِ، حالانکہ تِم آسہٕ لڑکی۔ یِمو لڑکی، یِم کۭژاہ ذہیٖن آسہِ اور تربیت سۭتۍ رٔچھِتھ، یِمن چھِ پتہ یہِ کرِ سوال۔ مول کتہِ تۄہہِ؟ زیُٹھ کتہِ تۄہہِ؟ یہِ چھُنہ غٲرتُک سوال۔ مرد کتہِ تۄہہِ؟ یِمو ووٚن اورے، ابونا شیخ کبیر، اسہِ چھُ واریاہ مول بُزرگ۔ مےٚ چھِ کتھ ونٕنۍ اور استدلال کرُن۔ اللہ تعالیٰ فرمان، فسقى لهما، فسقى لهما۔ موسیٰ علیہ السلامن چانو یِہُنٛد جب تریش۔ یہِ گوٚو جانور حض، یہِ گوٚو جب حض۔ امام قرطبیَن چھُ اکھ عجیٖب نۄقطہٕ ووٚنمُت، دپان ہوٗنِس تریش دِنہٕ سۭتۍ گوٚو تٔمِس مغفرت۔ بخاری کتاب الانبیاء۔ زٔنۍ تہِ چھُ آمُت، مرد تہِ چھُ آمُت، مُمکِن چھُ زٕ واقعہ چھِ یِم۔ بدکار اوس اکھ نفر اکھ، معٲفی مٔنٛزِن اللہ تعالیٰ ہس۔ دوٚپُن، ہاے، مےٚ تہِ ٲس لٔجمٕژ تریش، عطش لفظ چھُ آمُت۔ ییٚمِس ہوٗنِس تہِ چھِ لٔجمٕژ تریش۔ اَمہِ پتہٕ کوٚڑُن پنُن چمرُک دوٚر موزٕ، اَمہِ پتہٕ چانووُن یہِ تریش۔ فرمان حضرت صادق المصدوق صلی اللہ علیہ وسلم، غفر اللہ لہ، یِم تہِ أمِس گۄناہ ٲسۍ، تِمن کوٚر سارنٕے مغفرت اللہ تعالیٰ ہن۔ وشکرہ، بیٚیہِ کٔرنس قدر اللہ تعالیٰ ہن۔ امام قرطبیَن چھُ عجیٖب نۄقطہٕ ووٚنمُت، دپان یہِ گوٚو ہوٗنِس سۭتۍ گوٚو مغفرت، تریش دِنہٕ سۭتۍ۔ دپان ہوٗنِس تریش دِنہٕ سۭتۍ کوٚر أمِس اللہ تعالیٰ ہن مغفرت۔ فرمان فکیف الذی یسقی مسلما موحدا۔ فرمان تٔمۍ سُنٛد حال کیٛاہ آسہِ مغفرتُک، یُس کٲنٛسہِ مُسلمانس یا انسانس چانایہِ تریش۔ ہوٗنِس سۭتۍ گوٚو مغفرت أمِس۔ یِتھ کٔنۍ امام قتادہ ونان، دپان، ربا، ژٕ کوٗتاہ نرم چھُکھ، حلیٖم تہٕ ستر کرن وول چھُکھ۔ کم کم عطرِ چھِ أسۍ کران۔ یہِ گوٚو فرعون، ییٚمۍ ووٚن، انا ربکم الاعلیٰ، یہِ نہ حض مِس گژھِ میانیو ٹاٹھیو۔ یہِ چھُ اَسہِ سیلبس تہِ آبِ حیات۔ فرعونن ووٚن، بہٕ چھُس تُہُنٛد بوٚڑ رب۔ اللہ تعالیٰ ووٚن پننِس پیغمبرس موسیٰ علیہ السلامس، أمِس سۭتۍ کٔرۍزیو نرم کتھ، خبر یہِ ما سُدرِ۔ امام قتادہ ونان، یا رب، ما احلمک، ما اعظمک، ژٕ کوٗتاہ حلیٖم تہٕ نرم۔ فرعونس سۭتۍ ووٚنُتھ، أمِس سۭتۍ کٔرۍزیو، ییٚمۍ ووٚن، انا ربکم الاعلیٰ۔ یُس سجدن منٛز آسہِ کران سبحان ربی الاعلیٰ، تٔمِس سۭتۍ کوٗتاہ نرم آسکھ۔ میانیو ٹاٹھیو، خاص طور نوجوانن، پننٮ۪ن گوٚبرن، سجدن منٛز ہیٚچھِو أسۍ اللہ تعالیٰ منواوُن۔ ییٚتہِ نہٕ کانٛہہ چیٖز بنیو نہٕ تۄہہِ، سُہ مِلیو تۄہہِ سجدس منٛز۔ اقرب ما العبد من ربه وهو ساجد۔ ساروی کھۄتہٕ قریب چھِو تُہۍ پننِس رۄبس کتھ منٛز؟ فاکثروا له الدعاء۔ یتھ منٛز تُہۍ ادھوٗرا چھِو، انکمپلیٹ ٲسِو کُنہِ مسلس منٛز، مسلے چھُنہٕ حل گژھان، سُہ چھُ سجدس منٛز گژھیو حل، خاص طور فجرِ کِس سجدس منٛز۔ پروردگارا، اَسہِ کر یہِ نعمت عطا، اَسہِ کر صبحُک سجدٕ عطا۔ اگر ییٚمِس یہِ روومُت چھُ، مُمکِن چھُ اَڑٮ۪ن آسہِ چھِنہٕ تہِ آمُت۔ سلفن منٛز چھُ اکھ امام ونان، یہِ چھِنہٕ لۄکٕٹ کتھ، دپان، بہٕ آوُس محروٗم کرنہٕ اکہِ ؤری کہِ تہجد نِش۔ تھوڑا گٔے مےٚ دِلس منٛز بدظنی کٔمِس تام متعلق۔ اللہ تعالیٰ ہن چھوٚنس بہٕ، صحیح روایت چھِ، حرمت ببکاء سنة، بہٕ چھوٚنس اللہ تعالیٰ ودنہٕ نِش۔ أچھی کوٚرنم غٲب۔ ہے میانہِ ٹاٹھیا، میانہِ لۄختے جگرا، یہِ نا ژٕ سمجھان آسکھ، بہٕ ووٚتھُس 12 بجہِ، بہٕ چھُس چمپین، بہٕ چھُس 1 بجہِ دِوان موٗریر۔ یہِ حظ چھُ عذاب۔ یہِ چھُ اللہ تعالیٰ چھینان حظ۔ أڑۍ چھِنہ وَنان، مےٚ گٔے مسجد ہٕنٛز تسلی۔ یہِ چھِنہٕ مسجد ہٕنٛز ژےٚ گٔمٕژ تسلی، یہِ چھُ اللہ تعالیٰ أمِس کران مردوٗد۔ اللہ تعالیٰ رٔچھِنۍ اَسہِ اَمہِ عذاب تہٕ قہر نِش۔ ٲخری کلام، أتھۍ پٮ۪ٹھ کرٕ بہٕ اکتفا۔ ٲخری، خاص کر خاندارن خٲطرٕ، گرٕ واجنٮ۪ن خٲطرٕ۔ ٲخری کلام، یہِ بنٲیزیو تُہۍ پنٕنۍ زندگی۔ اکھ صحابی اوس، صحیح روایتس منٛز چھُ عرباض بن ساریہ رضی اللہ عنہ۔ تِہُنٛدُے حدیث چھُنہ مشہوٗر، علیکم بسنتی۔ عرباض بن ساریہ صبحٲے آو، خاندارِنۍ کٔرٕن ہُشار نمازِ خٲطرٕ۔ حدیث مبارک چھُ، رحم کٔرِن اللہ تعالیٰ تٔمِس شخصس۔ خاندارِنۍ کٔرٕن ہُشار، اگر نہٕ موننس، چھِرکاو کوٚرنس۔ آبہٕ ڈُلۍ چھِنہٕ لگاوان یِتھَے کٔنۍ حظ۔ چھِرکاو کوٚرنس۔ یِتھَے کٔنۍ تٔمِس زَنہِ تہِ کٔرِن اللہ تعالیٰ رحم، ییٚمہِ کِردار ہو۔ مےٚ چھِ کَتھ وَنٕنۍ، عرباض بن ساریہ رضی اللہ عنہ، سٲری بوٗزِو حظ غورٕ سان۔ خاندارِنۍ دِتُن ترٛیشہِ گِلاسا۔ دوٚپمَس، "چے ترٛیشہِ گِلاس۔" بظٲہِر ٲس نہٕ تٔمِس اَمہِ ساتہٕ ضوٚرَتھ۔ خاندارِنۍ دوٚپنَس، "ژےٚ کیٛازِ چاونٲوتھُس بہٕ ترٛیش؟" بزبانِ حال عرباض بن ساریہ چھُس وَنان، یِم ٲسۍ تَوَے چمکان۔ دَپان چھُس، "أتيتك، أتيتك وسقيتك وحدثتك، بہٕ آوسَے ژےٚ نِش، ژٕ چانومکھ ترٛیش، تِکیٛازِ یِتھَے کٔنۍ چھِ مےٚ بوٗزمُت محمد رسول اللہ صلی اللہ علیہ وسلمس نِش، ییٚمۍ خاندارِنۍ چانو ترٛیشہِ دام، اللہ تعالیٰ دی تٔمِس مردس بوٚڑ اجر۔" اتھ پٮ۪ٹھ کٔر مےٚ عمل۔ وآخر دعوانا أن الحمد لله رب العالمين۔ تُہۍ کٔژ ونان چھِو حظ؟ جزاک اللہ خیرا۔ اللہ تعالیٰ تھٲیِن یِمن پننِس رحمتس منٛز۔ یِم چھِ دِلبر حظ، ہمیشہِ الحمدللہ۔ یِمن تھٲیِن، اکہِ دۄہ کوٚر مےٚ اعلان ضمنن، یِمن چھُنہٕ یہِ غرض تہِ، یہِ حظ یہِ تصور۔ اعلان کوٚر مےٚ أکِس غریٖب مسجد اکھ چھِ جنگلس منٛز، تتہِ چھُ سپیکر ضوٚرتھ حظ، بیٚیہِ حظ یہِ کیٛاہ چھِ اتھ ونان، یہِ مشیٖن حظ، وۄنۍ تقریباً 50,000۔ گرِ اوس یِہنٛزِ خاندارنہِ بوٗزمُت، اور ایک أمۍ سانہِ بیٚنہِ کوٚر تٔمِس سٲرسٕے، تِم آسن دُعا کران حظ۔ اللہ تعالیٰ کٔرِن یِہنٛزِ دِلبٔری برکت، تۄہہِ سارنٕے کٔرِنو برکت۔ تُہۍ سٲری چھِو باغٲرت، باشعوٗر، باصلٲحیت۔ اللہ تعالیٰ تھٲینو پننِس رحمتس منٛز۔ ترٛیشہِ گِلاس، آزٕے چھِنہٕ ترٛیش شاید۔